اسلام چھُنہٕ اپناوان، اس وقت اولاد کا حق ہے، سُہ رُکایہِ پننِس مٲلِس۔ لیکن اولاد چھُنہٕ تیار۔ ابراہیم علیہ الصلوۃ والسلام مٲلِس وَنان، ابا جان، یہِ کٲم چھِ غلط، بُت کٕنٕنۍ چھِ غلط، بُت دِنۍ نہٕ کِہیٖنۍ، یہِ چھُ بالکل حرام، ییٚمِس ژٕ پوٗجا کران چھُکھ، چھُ شرک۔ مٲلۍ دوٚپُس، او گوٚبرا، یُس اَسہِ بادشاہ چھُ نمروٗد، اگر ژےٚ تٔمۍ یہِ کَتھ بوٗزٕے، سُہ نا ترٛایہِ یَلہٕ۔ ژٕ حض چھُکھ وَنان مےٚ چھُ غلط، لیکن بادشاہ چھُنہٕ مانن وول، بہٕ چھُس نہٕ یہِ کَتھ مانن وول۔ ابراہیم علیہ الصلوۃ والسلام سٕنٛز جرأت وٕچھِو، یہِ اوس سبق۔ بَٹہٕ کُنڈ گژھِ ہر اکھ کھڑا گژھُن۔ اگر اسلامس پٮ۪ٹھ أسۍ زِندٕ چھِ، اگر أسۍ مُسلمان چھِ، اَسہِ گژھِ نہ مُسلمان یہِ چیٖز نظرِ گژھُن۔ اَسہِ گژھِ نہٕ تِم چیٖز نظرِ گژھُن۔ قۄربٲنی منٛز چھُ جانور اوٚن، یہِ کوٚر ذبح۔ قۄربٲنی تہِ چھُ، ژٕ گژھکھ ہر اکھ کٲم اسلامس تابع گٔژھِتھ کرُن۔ ییٚلہِ چون جانور تیار چھُ قۄربٲنی کرنہٕ خٲطرٕ، ژٕ چھُکھ پنٕنۍ گردن دِنہٕ خٲطرٕ تیار، ژٕ کیٛازِ چھُکھ نہٕ تیار پنٕنۍ